السلام علیکم، آز بناوو أسۍ بچن باپتھ اکھ مزٕدار چنہٕ دال۔ یتھ چنہٕ دالہِ منٛز چھِ آسان واریاہ پروٹینز تہٕ بچن چھِ پروٹینز واریاہ ضروٗرت آسان۔ میانٮ۪ن شُرٮ۪ن چھِ یہِ دال گژھان واریاہ خۄش۔ وۄمید چھِ زِ تُہۍ بنٲیِو تہٕ تُہنٛدٮ۪ن شُرٮ۪ن تہِ گژھِ واریاہ خۄش۔ پٔکِو کرو جلدی جلدی شروٗع۔ مےٚ ٲس صُبحٲے صُبحٲے یتھ لۄکچہِ تایہِ منٛز تھٲومٕژ یہِ چنہٕ کَوٕلۍ اکھ لۄکٹی لۄکٹی سۄکھٕ بٔلِس آبس منٛز وۄزناونہٕ باپتھ۔ تہٕ یتھ چنس چھِ أسۍ کٲشِرۍ ونان چھۄل تہِ، مگر اصلی چھُ آسان یہِ چنَے۔ دۄہس تھوٚو مےٚ یہِ ترس تہٕ شامس ییٚلہِ بہٕ آوُس تہٕ یہِ ترٛوو مےٚ سۄکھٕ بٔلۍ آبس منٛز بیٚیہِ تہٕ اتھ دِژ مےٚ اتھٕ سۭتی مۄٹھ، تِکیازِ اتھ یُس کور چھُ آسان سُہ تہِ چھُ نیران تہٕ بیٚیہِ اگر اَسہِ مُشُک کینٛہہ آسہِ سُہ تہِ نیرِ امہِ سۭتۍ۔ مےٚ زول گیس تہٕ گیسس پٮ۪ٹھ تھوٚو مےٚ لۄکُٹ پریشر کُکرُک بانہٕ تہٕ اتھ منٛز ترٛٲے مےٚ تِلہٕ کرٛیٚنٛڈ زٕ۔ ییٚتٮ۪ن چھُس بہٕ یہِ پھل تیٖل استعمال کران۔ تہٕ یپٲرۍ تھوٚو مےٚ یہِ آب یتھ پھیٲنِتھ، یتھ منٛز اَسہِ مۄٹھ دِژے یتھ چنس۔ تہٕ امہِ پتہٕ ترٛوو مےٚ یتھ نیامہِ منٛز زٕلِتھ گنڈٕ اوٚڑ تہٕ بیٚیہِ کینٛہہ رۄہنہٕ پھٔلۍ۔ تہٕ یِمن چھُس بہٕ دِوان ییٚمہِ ژھۄٹہٕ سۭتۍ ژیٹھ۔ تہٕ اتھ بنوو مےٚ پیسٹ تہٕ یہِ پیسٹ ترٛاوَن بہٕ یتھ تِلس منٛزٕے۔ مگر تیٚلے ترٛاوہون ییٚلہِ تِلس اورٕ دُہ نیرِ۔ تہٕ یہِ گنڈٕ تہٕ رۄہنہٕ پیسٹ کرہون أسۍ یتھ تِلس منٛزٕے تیار۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یہِ وۄزنٲیِتھ چنہٕ تہِ اوٗرۍ۔ تہٕ اتھ چنس چھِ اسہِ دِنۍ ییٚتھۍ گنڈس سۭتۍ تہٕ بیٚیہِ رۄہنس سۭتۍ تٔلِنۍ۔ یہِ تلہون أسۍ تیوٗت کال، یوٗت کال نہٕ یہِ تھوڑا ترٛوٚش ترٛوٚش گژھِ، وۄزُل وۄزُل۔ ترٛوٚش کرنہٕ سۭتۍ چھُ اتھ اکھ مزٕ تہِ گژھان تہٕ بیٚیہِ چھُ اتھ سُہ مُشُک تہِ ژلان۔ تلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے تہٕ لٔتسٕے پٮ۪ٹھ کرہون أسۍ یہِ وۄزُل وۄزُل، ترٛوٚش ترٛوٚش۔ یہِ گژھِ پوٗرٕ ترٛوٚش گژھُن۔ اگرے أسۍ گرِکٮ۪ن بٲژن خٲطرٕ تہِ یہِ چنہٕ دال بناوو، بالکل بناوو أسۍ یِتھے کٔنۍ، مگر کوانٹِٹی نِمہوس زیادٕ پہم۔ تہٕ اتھ ترٛاوٕ بہٕ مسالہٕ۔ بہٕ ترٛاوٕ یہِ نوٗنہٕ چمچہٕ اکھ یتھ، بیٚیہِ ترٛاوس یہِ بٲدیان پاوڈر چمچہٕ اکھ، بیٚیہِ چھِ مےٚ زٕ ہوٚکھۍ مرژٕوانٛگن وۄزٕلۍ نِمٕتۍ، تِم ترٛاوٕ بہٕ اتھ اوٗرۍ، بیٚیہِ ترٛاوس یہِ لیٚدرِ چمچہٕ اوٚڑ۔ یہِ سورُے مسالہٕ ترٛٲیِتھ رلاوہون أسۍ یہِ ییٚتھۍ چنس سۭتی۔ تہٕ یتھ دِمو أسۍ ییٚتھۍ سۭتی تٔلِنۍ۔ تلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے، کینٛژن سیکنڈن کرہون أسۍ یہِ تیار۔ تہٕ امہِ پتہٕ ییٚلہِ یہِ مسالہٕ یتھ رلہِ تہٕ یتھ ترٛاوٕ بہٕ آبہٕ لیٖٹر اکھ۔ زیادٕ آب ترٛاوس نہٕ کینٛہہ، بس 1 لیٖٹر، تِکیازِ مےٚ چھُ اکُے کپ نیومُت یہِ چنہٕ۔ جلدی جلدی پھٹا پھٹ ہیٚکِو تُہۍ یہِ دال بنٲیِتھ تہٕ بچن یی یہِ خۄش۔ تہٕ اصل پٲٹھۍ رلٲیِتھ ترٛاوٕ بہٕ ییٚتٮ۪ن یہِ لۄکٕٹ تھنہِ چٔڑ یا تھنہِ چمچہٕ اکھ زٕ تہٕ پٮ۪ٹھٕ تھاووس ڈھکنہٕ تہٕ دِمو أسۍ یتھ سٹیٖم، یوٗت کال یتھ پانٛژھ شےٚ سیٖٹی نیرن۔ پانٛژھ شےٚ سیٖٹی لٔگتھٕے تُلو أسۍ ڈھکنہٕ تھوٚد یتھ تہٕ سٲنۍ دال چھِ وۄنۍ تیار۔ وٕچھِو حظ، رس قطرٕ ہن تہِ تھاووس، تِکیازِ شُرٮ۪ن چھُ گژھان رسٕے پسنٛد۔ تہٕ یپٲرۍ نیوٗ مےٚ پلیٹس منٛز بتہٕ تہٕ ییٚتھۍ بتس منٛز ترٛاوو أسۍ یہِ دال۔ دال ترٛاوو ہنا زیادَے پہم۔ اتھ چھُنہٕ مرژٕوانٛگن اَسہِ ترٛوومُت کِہیٖنۍ، خٲلی ترٛایوس یتھ ہوٚکھ مرژٕوانٛگُن، ییٚمہِ سۭتۍ یتھ واریاہ کم ٹیٚچھر یی۔ أڑۍ بچہِ چھِ کھٮ۪وان زیادٕ مرژٕوانٛگن، أڑۍ چھِنہٕ کھٮ۪وان کِہیٖنۍ۔ یتھ لۄکچہِ ترٛاموٗ کیٚنٛجہِ منٛز تہِ چھُ مےٚ بتہٕ پھوٚل نیوٗمُت۔ تہٕ یتھ منٛز تہِ ترٛاوٕ بہٕ یہِ دال۔ یِتھ کٔنۍ تۄہہِ پتہ چھو کہِ دالن منٛز چھِ آسان واریاہ پروٹیٖن، دالہٕ گژھن بچن دِنۍ منٛزٕ منٛزٕ تہٕ تِمن میلن تِم پروٹیٖن۔ تہٕ یہِ رلاوہون أسۍ بتس سۭتۍ اصل پٲٹھۍ تہٕ کھیاناوہوکھ شُرۍ، تہٕ تِمن لگہِ مزٕ انشاءاللہ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ دال پسنٛد آمٕژ۔ تُہۍ تہِ بنٲیزیو پننٮ۪ن شُرٮ۪ن باپتھ تہٕ ؤنۍزیو اَسہِ کیٛاہ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو بیٚیہِ جلدی۔ بِہِو رۄبس حوالہٕ۔